یتھ زمانس منٛز اگر وٕچھو، کُنہِ قومس منٛز چھِ زنٛگ یِوان وٕچھنہٕ۔ چھِ واریاہ مات پرست۔ بِلکُل۔ یعنی تِمن آسہِ کینٛہہ سفر کرُن، وَلہٕ فلٲنی چھِ اصل زنٛگ تہٕ فلٲنی چھِ خراب زنٛگ۔ یا عموٗماً چھِ یہِ نوکہِ زبان لُکن، کٔمۍ سٕنٛدِ زنٛگہِ درٛاے أسۍ؟ چھُنہ؟ یا أڑۍ چھِ وٕچھان بیٛارِ، جاپان، جاپانس منٛز چھِ لُکھ زیادٕ توہم پرست۔ جاپانس تہٕ آسٹریلیاہس منٛز ییٖتیٛاہ تتہِ چھِ توہم پرست، تیٖتیٛاہ چھِنہٕ ہندوستانس منٛز۔ ییٚتہِ تہِ چھِ واریاہ، مگر آسٹریلیاہس منٛز اگر تِمن آسہِ سکور 110، آسٹریلیاہُک بوٚڑ بار اکھ امپیر اوس، سُہ اوس تٔمۍ وِزِ پتہٕ اکھ زنٛگ تُلان تھوٚد مورس یِتھ پٲٹھۍ۔ کیازِ؟ سُہ اوس وَنان، یہِ ہسا چھُ نحوست۔ 110 چھِ تِہنٛدِس یتھ منٛز سکور کارڈس منٛز نحوست۔ کیازِ؟ تِم چھِ توہم پرست۔ جاپانس منٛز چھُ بیٛٲر، اگر بیٛٲر آیہِ تِمن زنٛگہِ، بیٛٲر، یا ہندوستانس منٛز چھِ وَنان کہِ بِلی نے راستہ کاٹ لیا۔ یا سٲنِس سماجس منٛز چھِ زنٛگ۔ یہِ چھُ اصلی برہمن سماج، ییٚمیُک اثرات ییٚتہِ چھِ، تِم ٹریسز، تِمے وٲتۍ اسلام پتہٕ تہِ روٗدۍ تَمِکۍ ٹریسز موٗجوٗد کُنہِ کُنہِ جایہِ۔ کہِ زنٛگہِ نیرُن، باقٕے چیٖز، یہِ حتیٰ کہِ کُنہِ جایہِ چھِ ییٖژاہ گژھان اَمِچ جسارت، یِم سادات چھِ آسان، ساداتن سۭتۍ چھُ گژھان ظُلم۔ اگر کانٛہہ سید آو تٔمِس بٕتھِ، دَپان، "سید زنٛگہِ کیٛازِ نیرو؟ کیٛاہ چھِ یہِ چیٖز؟" یہِ چھِنہٕ أمِس پَیی، بہٕ چھُس کران حقارت یہِ جناب رسول رحمت صلی اللہ علیہ وآلہ وسلم۔ یا مومنس بٲیِس، حدیثس منٛز چھُ الٹہٕ، مومن أمِس سمکھُن چھُ من زار المؤمن کمن زار اللہ سبحانہ و تعالیٰ۔ اگر اَسہِ فی سبیل اللہ أکِس مومنس سۭتۍ ملاقات کوٚر، گویا کوٚر اَسہِ پاک پروردگارس سۭتۍ ملاقات۔ یعنی ییٖتیٛاہ درجات چھِ أکِس مومنس سۭتۍ، مگر یہِ کیٛاہ چھِ تَتھ لگاوان ٹیگ؟ زنٛگ۔ أمِس چھِ زنٛگ خراب چھِ زنٛگ۔ پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم کیٛاہ فرماوان؟ "لیس منا من تطیر له او تطیر له"۔ سُہ چھُنہٕ سون شیعہ، سُہ چھُنہٕ سون مسلمان کینٛہہ۔ ییٚمۍ کُنہِ فعلِ بد ییٚمۍ وُچھ، زنٛگہِ ہُنٛد یا بیٚیہِ کینٛہہ، کُنہِ جایہِ چھِ ییٚتہِ چونٛچہِ وُتھاو کھڑا، کُنہِ جایہِ چھِ لژھُل وُتھاو یِتھ کٔنۍ، جنگ گژھان، قتل گژھان، یِم کۭژاہ مٮ۪کراز وایہِ۔ چھِنہ؟ یِم چھِ تمام چیٖز توہمات، یِم ٲسۍ عرب جٲہِل کران۔